اَسَلامُ علیکُم. آنچار چھُ اَسہِ سارنٕے پَسنٛد تہٕ آز بَناوو أسۍ اَکھ اِنَسٹَنٛٹ آنچار. اِنَسٹَنٛٹ آنچار گوٚو کہِ أتی بَناوو أتی کھٮ۪مو تہٕ یہِ آنچار بَناوو أسۍ پھُلگوٗبِیَن. تہٕ وۄمید چھِ زِ تۄہہِ یِیہِ یہِ أزیُک آنچار پَسنٛد. پٔکِو کَرو شروٗع. مےٚ اَنہِ یِم بازرٕ یِم پھُلگوٗبی زٕ, یہِ چھُ اَلہٕ پَلہٕ اَکھ کِلوٗ پھُلگوٗبی. یہِ تھاوو أسۍ صاف کٔرِتھ, اَتھ چھِ تَلہٕ آسان یہِ مۄنٛڈ ہِچ تہٕ یہِ ژَٹہوس تہٕ کَرہوس نیُک نیُک. یہِ چھُ اَصٕل پٲٹھۍ ژارُن تہٕ نیُک نیُک کٔرِتھ پھِرو أسۍ یَتھ بانَس منٛز تہٕ پٮ۪ٹھٕ ترٛاوہوس توٚت رَسر ہیوٗ آب. یہِ توٚت رَسر ہیوٗ آب ترٛاونہٕ سۭتۍ چھُ اَتھ یہِ مَل وَل نیران, بیٚیہِ اگرے کیوٚم آسہِ سُہ تہِ نیرِ نٮ۪بر. بیٚیہِ ترٛاوو أسۍ اَتھ نوٗن چَمچہٕ اَکھ تہٕ رَلاوہون تہٕ تھاوہون أسۍ یہِ 5-10 مِنٹَن یِتھَے کٔنۍ. 5-10 مِنَٹ گٔژھِتھ پھٮ۪نو أسۍ یہِ آب یَتھ تہٕ یِم پھُلگوٗبی کَرہوکھ أسۍ خۄشِک. اَتھ گژھِ سورُے آب اورٕ وَسُن تہٕ تَلہٕ تھوٚو مےٚ اَتھ یہِ بانہٕ تہِ یَتھ منٛز یہِ آب گژھِ جمع. مےٚ چھِ گیسَس پٮ۪ٹھ تھٲومٕژ تٲو, اَتھ منٛز چھِ مےٚ نیوٗمُت یہِ پھل تیٖل اَکھ کَوٕلۍ تہٕ پھل تیٖل نیوٗ مےٚ ہَنا زیادَے پَہَم تِکیازِ اَتھ چھُ یہِ آنچار بَناوُن. تہٕ یہِ تھوٚو مےٚ گۄڈنٮ۪تھ کٲڑِتھ تہٕ گیس کوٚر مےٚ بنٛد تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ پھُلگوٗپی یَتھ اوٗرۍ. وۄنۍ زالو أسۍ گیس تہٕ گیسَس پٮ۪ٹھ تھاوو أسۍ یہِ تٲو وۄنۍ تہٕ کَرہون وۄنۍ یہِ پھُلگوٗپی أسۍ تَیار. أسۍ تَلہون نہٕ یہِ پھُلگوٗپی زیادٕ کینٛہہ, ہلکہٕ چھُ یہِ تَیار کَرُن تہٕ سۭتۍ سۭتۍ دِمہوس اَتھ سۭتی پھیُر تہِ. پھُلگوٗبی چھِ أسۍ قٕسمو وٲرۍ سِنۍ بَناوان, چاہے سُہ آنچار آسہِ ہا, چاہے سُہ یَکھٕنۍ آسہِ ہا, اَتھ چھِ ٹماٹر ترٛاوان أسۍ سۭتۍ, اَتھ چھِ بَناوان أسۍ پَراٹھ یا اَتھ چھِ أسۍ بَناوان مَجگوٗل تہِ, واریاہ مَزٕدار. ییٚتٮ۪ن ترٛاوو أسۍ اَتھ رُہُن. لۄکچہِ کَولہِ منٛز چھِ مےٚ نیامہِ منٛز تھوٚمُت دٔگِتھ رُہُن تہٕ یہِ سٲرٕے رُہن ہن ترٛاوو أسۍ اَتھ اوٗرۍ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ مَصالہٕ. وۄنۍ مےٚ چھِ یَتھ کَولہِ منٛز نِمُت یہِ مِکٕس مَصالہٕ یَتھ منٛز زَن اَسہِ دانہِ وَل بیول, بٲدیان بیول, میتھِ بیول تہٕ کَلونجی چھُ. یہِ مَصالہٕ توٚو مےٚ گۄڈنٮ۪تھ تایہِ پٮ۪ٹھ تہٕ پَتہٕ کوٚرمَس اَڑبرُک تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یہِ ییٚتھۍ منٛزٕے. یہِ اوس مےٚ یہِ مَصالہٕ نِمُت اوٚڑ اوٚڑ چَمچہٕ تہٕ رَلاوو أسۍ یہِ مَصالہٕ ییٚتھۍ پھُلگوٗبی سۭتی تہٕ أتھۍ سۭتی رَلہِ ہُہ رُہُن تہِ یَتھ. بہٕ ترٛاوٕ یَتھ ییٚتٮ۪ن یہِ جاوین بیول تہِ. جاوین بیول چھُ مےٚ نِمُت اَکھ چَمچہٕ لۄکُٹ تہٕ بیٚیہِ ترٛاوو أسۍ یہِ آسُر اَکھ چَمچہٕ تہٕ بیٚیہِ ترٛاووس یہِ سفید آسُر اَکھ چَمچہٕ تہِ تہٕ رَلاوو یہِ سورُے بیٚیہِ. تَلہٕ چھُ مےٚ گیس تھوٚمُت وۄنۍ لوٚتُے, لٔژی پٮ۪ٹھ کَرہون أسۍ یہِ تَیار. وۄنۍ ترٛاوو أسۍ یَتھ یہِ نوٗن. نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمے حِساب ترٛٲیِو تُہۍ. بیٚیہِ ترٛاوہوس یہِ پاوڈَر مَصالہٕ کینٛہہ. بیٚیہِ ترٛاوہوس لیٚدرِ چَمچہٕ اوٚڑ, بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈَر اَکھ چَمچہٕ, دانہِ وَل پاوڈَر اَکھ چَمچہٕ, بیٚیہِ ترٛاوہوس یہِ مَرژٕوانٛگَن. یِم چھِ مےٚ 4 لۄکٕٹۍ چَمچہٕ مَرژٕوانٛگَن نِمٕتۍ. مَرژٕوانٛگَن تہِ ترٛاوو أسۍ ہَنا زیادَے پَہَم تِکیازِ یہِ چھِ أسۍ آنچار بَناوان, آنچار چھِ آسان ٹیوٚٹھٕے ٹیوٚٹھٕے. تہٕ رَلاوہون بیٚیہِ یُس یہِ سورُے مَصالہٕ اَسہِ ترٛوو, یہِ گژھِ یَتھ پھُلگوٗپی سۭتۍ سورُے رَلُن. تہٕ تَلہٕ تھاوو أسۍ وۄنۍ گیس بنٛد تہٕ یہِ رَلاوو أسۍ لگاتار تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ لیوٚمب اَکھ چِڑِتھ. بیٚیہِ ترٛاوو أسۍ یِم سٕرکہٕ چَمچہٕ 2 یَتھ تہٕ اَمہِ سۭتۍ چھِ یہِ تھوڑا سا ژوٚک ژوٚک بَنان. یہِ گوٚو اَسہِ اِنَسٹَنٛٹ آنچار تَیار تہٕ وۄنۍ کَرہون أسۍ یہِ ٹھَنٛڈٕ تِکیٛازِ یوٗتاہ یہِ ٹھَنٛڈٕ گژھِ تیوٗتاہ گژھِ اَتھ مَزٕ تہِ تہٕ تیوٗتاہ بَنہِ یہِ اَصٕل تہِ. تہٕ وۄنۍ چھُ یہِ تَیار. تُہۍ چھِو وٕچھان کیُتھ وۄزُل وۄزُل پھُلگوٗبی آنچار گوٚو اَسہِ تَیار. مےٚ نی یہِ لۄکٕٹ کَتریو کَوٕلۍ تہٕ أتھۍ منٛز پھِرون أسۍ یہِ. تہٕ ییٚلہِ تہِ أسۍ بَتہٕ کھٮ۪مو یا ژوٚٹ یا سیُن کھٮ۪مو یا پَراٹھ آسہِ کھیوٚن تہٕ رَسا رَسا کَڑو أسۍ ییٚمہِ منٛز تہِ تہٕ کھٮ۪مو. تُہۍ تہِ بَنٲیزیو یہِ ضٔروٗری اِنَسٹَنٛٹ آچار تہٕ پَتہٕ کھیٛانٲیزیوکھ سٲری. تہٕ بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز کِتھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوالہٕ. اَسَلامُ علیکُم.